الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، آز چھُ 3 سپٹمبر 2020۔ کلاس سون چھُ پٲنٛژمہِ جمٲژ ہُنٛد۔ سبجکٹ چھُ، یعنی سون کِتاب چھِ، سبق چھُ کٲشُر، کشمیٖری۔ تہٕ ٹاپک چھُ زالُن گیس۔ زالُن گیس ورتاونٕکۍ طریٖقہٕ۔ یعنی أسۍ یُس گیس گرس منٛز زالان چھِ، اَمہِ کِتھ پٲٹھۍ ہٮ۪کو أسۍ ورتاوُن، یعنی کِتھ پٲٹھۍ کرو استعمال أسۍ، اَمیُک طریٖقہٕ کیٛاہ چھُ، یِہوٚے سبق چھُ پَرُن۔ گوٚبرِو، تُہۍ کٔرِو سٲری کِتاب تہٕ أسۍ پَرو آز یہِ لیسن۔ زالَن گیس ورتاونُک طریٖقہٕ، خۄشحٲلی، LPG، گرویٹھ، احتیاط، دٲر تہٕ وَشفہٕ۔ وَنان، خۄشحٲلی یِنَس سۭتۍ سۭتۍ آے گَرَن منٛز نٔوۍ نٔوۍ چیٖز تہٕ سامان۔ Heater, pressure cooker, fridge, radio, TV, VCD camera بیترِ چیٖز چھِ وۄنۍ پرٛٮ۪تھ گَرَس منٛز نظرِ گژھان۔ یِمو چیٖزو سۭتۍ ووت لوٗکَن آرام۔ دۄہَے چھِ نٔوۍ نٔوۍ چیٖز تہٕ سامان بازرَس منٛز یِوان۔ یِم چھِ گَرویٹھٕکۍ حِصہٕ بَنان۔ گَرویٹھٕکۍ حِصہٕ بَنان۔ نَوٮ۪ن سامانَن منٛز چھُ اَکھ اَہَم سامان زالَن گیس۔ اَتھ چھِ LPG وَنان تہٕ زَن گوٚو لیکویفائیڈ پیٹرولیم گیس۔ LPG کیٛاہ گوٚو؟ Liquefied petroleum gas. L گوٚو لیکویفائیڈ، P گوٚو پیٹرولیم، G گوٚو گیس، گوٚو LPG۔ یعنی اَمِچ فُل فارم چھِ لیکویفائیڈ پیٹرولیم گیس۔ متہٕ روٗزتن یہِ بڑِ بوٚڑُے ناو یاد۔ یہِ متہٕ روٗزتن یاد، لیکویفائیڈ پیٹرولیم گیس متہٕ روٗزتن یاد۔ LPG ناو تہِ روزِ۔ یہِ کیٛاہ سا چھُ تیُتھُے اکھ چیٖزا یُتھ میٚژِ تیٖل چھُ، یُتھ میٚژِ تیٖل چھُ، مگر یُتھُے یہِ ہواہَس نکھٕ یِوان چھُ، یہِ چھُ وُہِتھ گژھان۔ یام اَتھ نار زٕتنی تہِ نکھٕ یِوان چھُ، اَتھ چھُ پھٹاک کٔرِتھ نار ہٮ۪وان۔ اَوٕ کِنۍ چھُ یہِ دَرٮ۪ن سلنڈرن منٛز بنٛد کٔرِتھ یِوان۔ سلنڈرس چھِ پٮ۪ٹھ کنہِ ریگولیٹر آسان۔ یُتھُے یہِ ہیوٚر کُن پھِران چھِن، سلنڈرُک زٲویُل زَدٕ چھِ یَلہٕ گژھان تہٕ اَمہِ منٛز چھِ گیس ژھِہہ کٔرِتھ نیران۔ سلنڈر منٛز درٛامُت گیس چھُ برنر مٔنٛزۍ نیران۔ أسۍ چھِ یہِ زالنہٕ باپتھ گنٛدُک تُج یا لایٹرس کٲم ہٮ۪وان تہٕ یہِ چھُ آرام سان نیٖجرِ بٔنِتھ دَزان۔ اَتھ چھَنہٕ دٕہ۔ LPG یَس چھِ أسۍ رنٛگ رنٛگ کٲم ہٮ۪وان۔ اَمہِ سۭتۍ چھِ أسۍ بَتہٕ سیُن رَنان۔ LPG سۭتۍ چھِ أسۍ وَنٛدَس منٛز وٕشنیر کران، ییٚلہِ نہٕ بجلی آسہِ۔ LPG سۭتۍ چھِ أسۍ کُٹھٮ۪ن منٛز گاش کران۔ کینٛژن کارن تہٕ آٹوَن منٛز چھِ LPG petrol بدلہٕ ورتاونہٕ یِوان۔ LPG چھُ سٮ۪ٹھاہ سہل تہٕ محفوٗظ تہِ، مگر ییٚلہِ احتیاط کرو۔ پرٛٮ۪تھ کانٛہہ چیٖز ورتاونَس منٛز چھُ احتیاط پٮ۪وان کرُن، احتیاط پٮ۪وان کرُن۔ یعنی گوٚبرو، یہِ چھُ LPG کِس مُتعلِق، یعنی أسۍ چھِ وَنان، خۄشحٲلی یِنَس سۭتۍ سۭتۍ آیہِ گَرَن منٛز نٔوۍ نٔوۍ چیٖز سامان، یعنی ہیٖٹر آو، پریشر کُکر آو، فرج آو، ریڈیو آو، TV، VCD camera بیترِ وغیرہ وغیرہ۔ یِم چیٖز چھِ پرٛٮ۪تھ کُنہِ گَرَس منٛز رٲڑۍ گژھان۔ یِمو چیٖزو سۭتۍ ووت لوٗکَن آرام۔ دۄہَے چھِ نٔوۍ نٔوۍ چیٖز تہٕ سامان بازرَس منٛز یِوان، چھِنہ یِوان؟ یِم چھِ گَرٕ وٮ۪ٹھٕکۍ حِصہٕ بَنان۔ کیٛاہ چھِ بَنان یِم؟ گَرٕ وٮ۪ٹھٕکۍ حِصہٕ۔ گَرٕ وٮ۪ٹھٕکۍ حِصہٕ معنی گوٚو گَرَس منٛز اَکار بَکار یِنہٕ وول سامان چھُ۔ نَوٮ۪ن سامانَن منٛز چھُ اَکھ اَہَم سامان تہِ زالَن گیس، یَتھ LPG چھِ وَنان۔ یعنی اَمیُک LPG یُک فُل فارم چھُ لیکویفائیڈ پیٹرولیم گیس۔ اگر نہٕ یہِ سورُے روزِ یاد کہِ لیکویفائیڈ پیٹرولیم گیس روزِ نہٕ یاد کینٛہہ، أسۍ ہٮ۪کو LPG تہِ ؤنِتھ۔ تۄہہِ گوٚبرو یِوان سمجھ؟ مگر اَتھ چھُ احتیاط تہِ کَرُن۔ ییٚلہِ أسۍ یہِ زالان چھِ، یہِ چھِ میٚژِ تیٖلٕچ کٲم تہِ دِوان۔ اَتھ چھِ یہِ کیٛاہ نیران؟ نیٖج ریٚہہ۔ کیٛاہ نیران چھِ؟ نیٖج ریٚہہ چھِ نیران۔ اگر اَتھ نار ہیٚیہِ، تیٚلہِ چھِ اَتھ پھٹاکھ گژھان، یعنی یکدم گژھان، ٹاس چھُ نیران، تیٚلہِ ہیٚکہِ واتنٲیِتھ نۄقصان تہِ۔ تَوَے چھِ اَمہِ خٲطرٕ تِم سِلینڈر، گول سِلینڈر، یہِ چھُ آسان مضبوٗط، أتھۍ منٛز یِوان تھاونہٕ۔ اَتھ چھُ آسان پٮ۪ٹھٕ ریگولیٹر تہِ گوٚبریو۔ یُتھُے یہِ پھِران چھِ، اَتھ آسان نیُک زَدٕ اَکھ، تَمہِ منٛز چھِ نیران یہِ، تَمہِ زَدٕ منٛز نیران چھِ یہِ گیس نٮ۪بر۔ تَتھ چھُ آسان ریگولیٹر تہِ لَگٲوِتھ گوٚبریو۔ سُہ ریگولیٹر چھُ آسان راڈ، سُہ چھُ آسان یَتھ سۭتۍ، سُہ چھُ اَتھ سۭتۍ۔ پَتہٕ چھِ ہٮ۪کان أسۍ اَصٕل پٲٹھۍ اَتھ پٮ۪ٹھ بَتہٕ وَتہٕ تہِ رٔنِتھ۔ أسۍ چھِ ہٮ۪کان گاش تہِ تھٲوِتھ مکانَس منٛز۔ اگر کُنہِ ساتہٕ لایٹ آسہِ نہٕ، پاوَر آسہِ نہٕ کِہیٖنۍ، گاش تہِ دِوان چھِ یہِ۔ أسۍ چھِ اگر وَندَس منٛز آسہِ، أسۍ ہٮ۪کان چھِ یُس یہِ گیس چھِ، LPG gas چھِ، یہِ چھِ دِوان اَسہِ وَندَس منٛز وٕشنیر۔ یہِ چھِ واریاہ کامہِ اَسہِ دِوان۔ تو سمجھ آو گوٚبرو؟ تہٕ۔